السلام علیکم ٹاٹھیو بچو۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ماچھ تُلُر۔ ٹاٹھیو بچو، تۄہہِ پوٚروٕ راتھ کارکُن تہٕ یا کامہِ تُلُر، بیٚیہِ پوٚروٕ تِمن کۭژاہ وٲنٛس تہٕ کٲم چھِ آسان۔ تَمہِ برٛونٛہہ پوٚروٕ تۄہہِ یہِ رٲنۍ، تہٕ آز پَرو أسۍ بِہوال یا نَر تُلُر۔ تہٕ صفحہ نمبر چھُ ٹاٹھیو بچو 69۔ بِہوال تُلُر چھِ ترٛیٚیِم۔ بِہوال یا نَر تُلُر۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِمن نہٕ باجرِ نَے چھِ آسان۔ یِم چھِ رانٮ۪ن ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ تہٕ مگر کارکُن تُلرِ ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھَنہٕ کانٛہہ کٲم کران، بلکہِ باقی تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز چھِ یِم گنن منٛز نٮ۪بر کڑنہٕ یِوان تہٕ نیٚبرٕ کنہِ چھِ کینٛژن گٲنٛٹنٕے منٛز بۄچھِ بۄچھِ کران تہٕ مران۔ تہٕ بِہوال تُلرٮ۪ن چھَنہٕ وۄپر گنس منٛز گژھنُک کانٛہہ پابنٛدی۔ یَتھ گنس منٛز بِہوال تُلر ختم آسن گٔمژٕ تہٕ تَتھ ہیٚکہِ نہٕ بیٚیہِ گنٕچ بِہوال تُلر دِنہٕ یِتھ۔ اگر رٲنۍ یا کارکُن یا غٲر گنس منٛز اَژِ، تس پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ تہٕ موقعسٕے پٮ۪ٹھ چھُ سُہ مار سپدان۔ بِہوال چھِ نر تہٕ یِم چھِ یا یِموٕے منٛز کانٛہہ اکھاہ چھُ رانہِ سۭتۍ جِنسی میول کران تہٕ رٲنۍ چھِ ٹھوٗل ترٛاوان تہٕ یِتھ پٲٹھۍ چھِ یِم نر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلی تہٕ رٲنۍ چھِ گنٕچ موج۔ بِہوال تہٕ یڈل ٲسِتھ تہِ چھُ یِہُنٛد اکھ فٲیدٕ زِ یِم چھِ گنس منٛز گرمی پٲدٕ کران۔ باقی والسلام بچو۔